او اکھِرو۔ وَنو، وَن۔ تُل وۄنۍ بوے چھُکھ، وۄنۍ مہربٲنی کٔرِتھ کھورن چھُے ژےٚ کران تھپھ۔ رۄپیہِ 50 50 چھِ کَڑٕنۍ، پارکہِ منٛز اژو، مزٕ ہا یی پارکہِ منٛز ہا بیٚہمو۔ گۄڈٕ وَنے ژےٚ بہٕ کَتھ اَکھ۔ ژٕ وٕچھ یَپٲرۍ کۭتیٛاہ پَکان، ژٕ چھُکھ مےٚ سارنٕے تھی وَنان کھریو کھریو۔ تَتھ تُلو، یہِ چھُ یار آسان، یار برادٔری منٛز چلان۔ ہتا پارکہِ منٛز ہا بیٚہمو وٕنکیٚس، کۭتیٛاہ مٔکٕرۍ چھِو تُہۍ خۄدایو۔ ہتا یِمن وَن سٲری اَژو، تِم سٲری کَڑن 50 50 رۄپیہِ، سٲری اَژو۔ اَدٕ وۄنۍ کیٛاہ، اَکھ گٔے گٲڑۍ تہِ میٛٲنۍ، تیٖل تہِ میون۔ تَتھ چھُ وَنان اورٕ یی۔ بہٕ نژٕ دۄہے دۄہے وۄنۍ، مےٚ ما مارن گرِ۔ مےٚ سوزِ نا خۄدا صٲب، ژےٚ چھُے وٕنکیٚس خۄدا صٲبن گٲڑۍ سوٗزمٕژ، مےٚ سوزِ نا پگاہ۔ اَدٕ تیٚلہِ آسہِ مےٚ ریڈَے اوٚنمُت، تٔتھۍ پٮ۪ٹھ آسہِ۔ مےٚ چھِ تَلہٕ، پھکہ گانٛد چھِ یِوان، تَلہٕ، مےٚ چھِ پَے۔ ہتو دِوان ژٕے 200۔ دِوان تاکہِ 200 رۄپیہِ وازٕ مَتہِ۔ ہتو مےٚ کَتہِ چھِ 200، مےٚ چھِ 50 رۄپیہِ۔ تو مگر میٛانہِ خۄدا، وۄنۍ تھوڑا ژےٚ چھُے پننِس مٲلۍ سٕنٛدِ پٲٹھۍ عادت ہو، ژٕ کھیٚکھ وُمرِ دلل کانٛہہ۔ ہتو، 200 باہ۔ وۄنۍ ایٖریو، وۄنۍ ایٖریو۔ وۄنۍ کیٛاہ ہو؟ ہڑو، کلہٕ کِتھ کٔنۍ چھِ کڑان؟ دِ 50۔ مےٚ چھے 30۔ ہتا ژےٚ کٔمۍ دوٚپُے شہر وَسُن 30 رۄپیَن پٮ۪ٹھ؟ خۄشِک مہنِیا۔ ژٕے اَن تیٚلہِ۔ ژےٚ دوٚپ مےٚ چھِ 300 رۄپیہِ۔ ژےٚ ییٚتہِ ٲسِم نہٕ رۄپیَس 500 یَوٕکۍ۔ دَپ ژٕ چھُکھ وۄزمُے گٔنٛزراوان۔ آ، وۄزمُے۔ وٕچھ تہٕ پانَے چھُنہٕ گٔنٛزراوان۔ یَوٕ دِنۍ 500 رۄپیہِ وۄزٕے چھِ تِمَے گٔنٛزراوان۔ اگر تۄہہِ راتھ بِریانی تہِ کھیٚوٕ۔ بِریانی کھٮ۪نَے مےٚ۔ ہاں؟ بِریانی کھٮ۪نَے مےٚ۔ تَلہٕ دِ ساروٕے پونٛسہٕ، ژےٚ یوت کیٛازِ کھٮ۪نَے؟ چَنوتھ مےٚ۔ او شیطانہ، ژٕ کھٮ۪نہٕ بِریانی تہٕ بہٕ دِوان مےٚ پنٛنٮ۪ن پونٛسَن۔ مےٚ ما کٔرِو رَگ وۄنۍ۔ ژےٚ کوٗتاہ دیُتُتھ توقیٖر رۄپیَس؟ 50۔ ہے، یِم چھِ 50 رۄپیہِ دِتھ، ژےٚ کوٗتاہ دیُتُتھ؟ مےٚ دِژے 20۔ او، مےٚ مو، او، ایٖریا، مڑو، بہٕ کَڑَتھ وۄنۍ زِندگی نِش یہِ چھَلان ژھٕنہِ اَتھٕ۔ بِریانی چھِ مےٚ دِتمٕتۍ، بِریانی دِتۍ مےٚ نٮ۪ٹ 500 رۄپیہِ پَنٕنۍ۔ 300 آیہِ بِریانی، 50 رۄپیہِ نِیہِ ژورَن تَتھ منٛز، 150 چیٚیہِ وٕڈیو۔ اَتھ گوٚو یہِ، دوٚپ، تۄہہِ چھُو پننِس ہٮ۪وان حساب، مےٚ نِش چھُنہٕ حسابٕے تیٚلہِ۔ چٲنِس کُس حساب کرو وۄنۍ؟ اَسہِ چھِ بہٕ پکناوٕ یِتھَے پٲٹھۍ مُفتٕے گٲڑۍ۔ اَدٕ مُتھٕر ترٛٲیزِہَس، مُتھرَس پٮ۪ٹھ پکناوو۔ اَسہِ چھِنہٕ یِم وۄنۍ ژٕ پننی چَند۔ وۄنۍ دِ کیٛاہ پننی اَسہِ چَند۔ ژےٚ ووٚن یہِ کٲنٛسہِ؟ او، أمِس ووٚن کٲنٛسہِ، پٮ۪ٹرول ترٛاو ژٕ گاڑِ۔ اب یہِ پکناوِ کَتہِ؟ تۄہہِ چکرس درٛایوٕ، تۄہہِ نیٖروٕ یِتھَے پٲٹھۍ۔ مُترَس پٮ۪ٹھ پکناوُن، اَسہِ چھا یہِ وۄنۍ دِ پننی چَند حظ۔ مےٚ نَے چھُوٕے لَگہِ، مےٚ نَے چھُوٕے۔ مےٚ کیٛاہ مَزٕ أسۍ دوٚپُے، اَڑے دُنیا چھُ مُفت، چھُ مگر اَکھ چیٖز، دُنیا چھُ واریاہ چھِ اَتہِ۔ أکۍ وٕچھ کۭتیاہ چھِ وٕچھان یُکنُے اَسہِ کُن۔ قٕسمت والٮ۪ن ہُنٛد شُرٮ۪و اَژان اَسہِ شِکَس اَژان، اَسہِ بیٚیہِ شِکَس۔ کَرُن دِل بوٚڑ وۄتھان۔ مگر أمِس چھَنہ کَسر اَکھ۔ کیٛاہ؟ ژٕ وٕچھ یِوان کِتھ پٲٹھۍ چھُ یہِ ماڈل پٲٹھۍ۔ اَدٕ ماڈل چھُس نہ، اَدٕ مٔہنِو وٕچھِو، ژٕ چھُکھ زَنان مٕڑ۔ اَدٕ پونٛسہٕ کُس بَرِ تیٚلہِ؟ پونٛسہٕ کٔڑِو اَدٕ، بہٕ اَژَے نہٕ، بہٕ اَژَے نہٕ۔ بہٕ بیٚہمہٕ نہٕ أزکہِ پٮ۪ٹھ، ییٚلہِ بہٕ چانہِ گاڑِ کھسہٕ نا، دٲر کٔرۍ زٮ۪م، ییٚلہِ بہٕ چانہِ گاڑِ کھسہٕ وۄنۍ۔ ژےٚ ہووُتھ نہ، مےٚ اوقات ہو۔ نہ سا، نہ۔ وۄنۍ کَرا کٲم تیٚلہِ؟ وۄنۍ گژھو بینکس پٮ۪ٹھ لونہٕ، یِمو رۄپیس 300 کٔڑِتھ۔ مےٚ چھِ ژران، مےٚ چھُ کَرٕ بکواس زَن۔ بہٕ نا، مےٚ نا چھِ فون، میون نمبر کٔرۍزیو بلاک۔ کیٛازِ، کیٛازِ؟ ہتا، أسۍ کَرو۔ ژٕ ژھٕن بہٕ گۄڈٕ بلاک کٔرِتھ، یورٕ ژٕ دَہ، ژٕ کَتہِ ژھٕنان؟ اَتہِ ما وٕچھ، اَتھ چھُ وَنان مطلبُک یاران چھِنہ اَتھ وَنان۔ مطلب، ژےٚ چھِ ژورِ لَٹہِ دوٚپمُت، میٛانہِ گاڑِ چھُکھ کھسان، میٛانہِ گاڑِ چھُکھ کھسان، چانہِ گاڑِ کیٛاہ چھُ؟ وۄنۍ بہٕ چھُس دَپان، وٕچھ، اگر تۄہہِ میٛانہِ گاڑِ کھٔتوٕ، میٛٲنۍ گاڑِ گٔے تُہٕنٛز گٲڑۍ۔ اگر مےٚ وۄنۍ تیٖل تہِ ترٛوو پانَے، چلوو تہِ پانَے، تۄہہِ چھُنہٕ تَگان چلاونُے۔ ییٚمہِ کیٛاہ دیُت مےٚ اِلزام، دوٚپُن، ژٕ چھُکھ میٛانہِ زنانہِ سۭتۍ آسان فونَس پٮ۪ٹھ کَتھ کَران۔ وَن سا، بہٕ لَگہٕ أمۍ سٕنٛزِ زنانہِ فونَس پٮ۪ٹھ کَتھ کَرنَس؟ ہتا، أمۍ کَتہِ ووٚنُے؟ أمۍ ووٚن، أمۍ ووٚن چٲنۍ۔ مگر نظر چھے خراب۔ نظر ہا چھے رَژھ کھنٛڈ خراب اَتھ۔ مےٚ کِژھ زَن نظر چھِ خراب؟ مےٚ چھِ آسان عٲنَکھ لٲگِتھ۔ اَدٕ ژٕ چھُکھ نا عٲنکہِ مٔنٛزی آسان وٕچھان۔ نا، بہٕ نا یِمو۔